ژےٚ کیاہ چھی ناو؟ عدنان. عدنان ہا؟ ژٕ چھکھ گِنٛدان، ژٕ چھکھ بیٹِنٛگ کران کہِ بولِنٛگ؟ بیٹِنٛگ ہا؟ تیٚلہِ کرو، تیٚلہِ گوٚو ٹھیٖک. وۄنۍ چھا پاے، یہِ چھا گۄڈٕنیٚتھٕے وَسان؟ باقٕے ییٖتیاہ پٕلیر چھِ نا آمٕتۍ، کٲنٛسہِ چھُس نہٕ بہٕ کھۄژان، البتہ ییٚمِس چھُس بہٕ کھۄژان. ٹھیٖک حظ، چلو شُکریہ، چلو شاباش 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 مُظفر صٲب، زَبردست فِفٹی کٔرِو تۄہہِ کٔژَن تانۍ بالنٕے ہا، مُبارک مُبارک. کیٛاہ میچ چھِ آسان گِنٛدُن؟ الحمدُاللہ میچ زیوٗن اَسہِ، یہِ گوٚو سون یُس اَسہِ مین آف دَ میچ آو مُدثر صٲب، أمۍ کَرِ 53 رَن تانۍ بالنٕے، مگر زَبردست گیُنٛد أمۍ. لاسٹَس آسہٕ 10 بالَن آسان 18 10 بالَن آسہٕ 18 تہٕ مےٚ ترٛوو یِتھَے کٔنٮ۪تھ وۄنۍ اَوَر تہٕ گۄڈنِچے بالہِ گوٚو وِکٹ. بھگوت صٲبا، کیٛاہ باسان ژےٚ، مَزٕ آو آز کینٛہہ؟ بَچہِ ما لٔج کِنہٕ ہُتہِ تہِ گِنٛدکھ ژٕ وِلیج لیوَل؟ تَتہِ ما گِنٛدناونٕے، نَتہٕ گِنٛدناوَکھ ژٕ. باقٕے ژےٚ مۄکلو یِتھی کالَس کھیٚتھ دِتہٕ نظر، مےٚ چھُ وۄنۍ یِتھٕے کٔنۍ. السلام علیکم ورحمۃ اللہ وبرکاتہ، ویلکم بیک ٹو مائی ویڈیو. آئی ہوپ کہ آپ بچے سنگا اور مزے میں ہوں گے. تو گیس کرتے آج کا یہ پیارا سا ولاگ سٹارٹ اور کرتے آپ لوگ کو اپنے چینل پہ ویلکم. تو میں ہوں آپ کا بھائی راسک رشید. تو اگر آپ آج کا ولاگ فیس بک پیج پہ دیکھتے ہو، فیس بک پیج فالو ضرور کرنا، اور اگر یوٹیوب چینل پہ دیکھتے ہو تو یوٹیوب چینل پہ سبسکرائب ضروری کرنا. تو اب ہم دیکھتے ہیں کہ کیا رہے گا آج کا دن کا پروسیس. آج چھ اسہِ گژھن کرکٹ گِنٛدنہِ، تِکیازِ آز چھُ جمعہ، جمعہ جمعہ چھِ اسہِ گژھان کنٹِنیو کرکٹ گِنٛدنہِ. تہٕ وۄنۍ کٔر اسہِ کٲم، نٮ۪ماز وٮ۪ماز پٔر اسہِ، بُتھ وُتھ چھول، چاے دَما چے، تہٕ وۄنۍ کرو کٲم، نیرو گژھان جلدی جلدی. باقٕے چھِ پیاران، 8:30 چھِ صُبحٕچ میچ، وٕنکیٚس بَجے 8، تور چھُ وَدُن تہِ، لیٹ گوٚو واریاہ زیادٕ. تہٕ نیرو وۄنۍ تہٕ وٕچھو وۄنۍ کیاہ حِسابہ روزِ. تہٕ باقٕے اگر تُہۍ چینل پٮ۪ٹھ وٕنہِ تہِ نٔو چھِو تہٕ چینل کٔرزیو سبسکرایب ضروٗری، تہٕ فیس بُک پیج تہِ کٔرزیو فالو، باقٕے وٕلاگ چینل آسان یَتھ ضروٗری. وٕنکیٚس وٲتۍ أسۍ یور گراونڈس منٛز ییٚتہِ اسہِ میچ چھِ. البتہ ییٚتہِ وٕچھ مےٚ تیُتھ اکھ پٕلیر حظ، زبردست، دیٖتو نظر، بہٕ چھُس وۄنۍ کھۄژان. ژےٚ کیاہ چھی ناو؟ عدنان. عدنان ہا؟ ژٕ چھکھ گِنٛدان، ژٕ چھکھ بیٹِنٛگ کران کہِ بولِنٛگ؟ بیٹِنٛگ ہا؟ تیٚلہِ کرو، تیٚلہِ گوٚو ٹھیٖک. وۄنۍ چھا پاے، یہِ چھا گۄڈٕنیٚتھٕے وَسان؟ باقٕے ییٖتیاہ پٕلیر چھِ نا آمٕتۍ، کٲنٛسہِ چھُس نہٕ بہٕ کھۄژان، البتہ ییٚمِس چھُس بہٕ کھۄژان. فِلحال صُبح یہِ کیاہ وٲتی ژےٚ؟ بابتھر ہا؟ مگر ژےٚ چھِ زبردست وردی ییٚتہِ لٲگِتھ ہے نا. فِلحال سُہ مٲلا تراو. وٕنکیٚس وَنان کرو أسۍ کٲم، وٕچھو وۄنۍ کیاہ حِسابا روزِ. یِم باقٕے پٕلیر تہِ تِم چھِ وٕنہِ پَتھٕے، فِلحال چھِ أسۍ أڑۍ پٕلیر آمٕتۍ، گراوُنٛڈ چھِ ییٚکیاہ ییٚتی. وَلہ یوٗریا کِنہٕ ژٕ گِنٛدکھ سٲنِس ٹیٖمَس؟ ہاں اچھا، بٕے گِنٛدا تُہٕنٛدِس ٹیٖمَس؟ تیٚلہِ گوٚو ٹھیٖک. باقٕے نَفر تہِ، یہِ گوٚو سون شوکت صٲب. شوکت صٲب، ژٕ گِنٛد نوٚوُے پٕلیر آز ہاں، وۄنۍ کَرو أسۍ ٹاس. ژےٚ کیٛاہ باسان، بیٹِنٛگ کَرو کِنہٕ بالِنٛگ؟ بالِنٛگ ہا؟ فِلحال چھِ وَنان شوکت صٲب بہٕ کَرٕ کٲم، بہٕ وٕچھِ پِچ، تَمے حِساب وٕچھو کیٛاہ کَرو، بالِنٛگ کَرو بیٹِنٛگ کَرو. مگر سَجان زَبردست، سَجان زَبردست. اَسہِ کیٛاہ سا آیہِ گۄڈٕ بیٹِنٛگ تہٕ ؤتھۍ أسۍ بیٹِنٛگ کَرنہِ. فِلحال چھِ گِنٛدان مُدثر صٲب تہٕ عاقب صٲب، تہٕ وۄنۍ وٕچھو کیٛاہ کَرَن یِم. اِنشاء اللہ آز گِنٛدَن یِم واریاہ زیادٕ اَصٕل. ژےٚ ؤنِو ٹھیٖک کِنہٕ سکور چھُ ٹھیٖک؟ ژےٚ کیاہ باسیو ہاں، کیاہ گوٚو، کیاہ گوٚو شاٹ ہا؟ دَپان شاٹ گوٚو کَم. شاباش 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 مُدثر صٲب، زَبردست فِفٹی کٔرِو تۄہہِ کٔژَن تانۍ بالنٕے ہاں، مُبارک مُبارک. کیٛاہ میچ چھِ آسان گِنٛدُن؟ الحمدُاللہ میچ زیوٗن اَسہِ، یہِ گوٚو سون یُس اَسہِ مین آف دَ میچ آو مُدثر صٲب، أمۍ کَرِ 53 رَنہٕ، 53 تانۍ بالنٕے، مگر زَبردست گیُنٛد أمۍ. لاسٹَس آسہٕ 10 بالَن آسان 18 10 بالَن آسہٕ 18 تہٕ مےٚ ترٛوو یِتھَے کٔنٮ۪تھ وۄنۍ اَوَر، تہٕ گۄڈنِچے بالہِ گوٚو وِکَٹ، لاسٹ وِکَٹ اوس. تہٕ شُکُر خۄدایَس کُن زیوٗن، البتہ کرٛاوُڈ اوس واریاہ زیادٕ، مگر مَزٕ آو ہاں. وۄنۍ کَرو أسۍ کٲم، ییٚمہِ پَتہٕ چھِ اَسہِ بیٛاکھ میچ وِلیج لیوَل، سُہ چھُ تٔتی اَسہِ ییٚتہِ أسۍ بَسان چھِ تٔتھۍ مالَس منٛز. تہٕ وۄنۍ کَرو کٲم، نیرو پَرو نٮ۪ماز وٮ۪ماز، گژھو توٗرۍ، تہٕ باقٕے پنٛنٮ۪ن دوٚن منٛز تھٲیزیو یا بیٚیہِ ویٖڈیو جاینَس تانٮ۪تھ ضروٗری. اگر چَنلہِ پٮ۪ٹھ وٕنہِ تہِ نٔو چھُ، چَنل کٔرِو سَبسکرایب تہٕ فیس بُک پیج کٔرِو فالو. باقٕے کیٚنٛہہ میچ چھِ گِنٛدُن، بہٕ سَمجھ صٲب کیٚنٛہہ میچ چھِ تَتہِ گِنٛدان. بھگوت صُبح کیٛاہ باسان ژےٚ، مَزٕ آو آز کیٚنٛہہ؟ بَچہِ ما لٔج کِنہٕ ہُتہِ تہِ گِنٛدکھ ژٕ وِلیج لیوَل؟ تَتہِ ما گِنٛدناونٕے، نَتہٕ گِنٛدناوَکھ ژٕ. باقٕے ژےٚ مۄکلو یِتھی کالَس کھیٚتھ دِتہٕ نظر، مےٚ چھُ وۄنۍ یِتھٕے کٔنٮ۪تھ. باقٕے پٕلیر درٛاے سٲری درٛاے نا اِطلاع یوتَن یہِ اکھ مِنَٹ ہا. یا ژٕ وَنتہ مےٚ اکھ چیٖز، ژٕ چھُکھا یہِ ہٮ۪کان
آز چھِنہ اَسہِ وٕنکیٚس میچ تَتہِ چھِ چٲنِس پاپَس سُنٛد گِنٛدنہِ ژٕ کِنہٕ ژٕ کَرکھ کٲم ژٕ وَنکھ تٔمِس ژٕ یِکھ پانَے گِنٛدنہِ پانَے یِتھ کِنۍ سُے سوزان پانَے آ اگر ژٕ یہِ تُرَن تانۍ پَکناوَکھ نہ گرٛاوُنٛڈَس تانٮ۪تھ کَم سے کَم دِمَے ژےٚ بہٕ رۄپیَس 500 وۄنۍ ہٮ۪کہٕ پَکنٲیِتھ کِنہٕ بایکہِ پٮ۪ٹھ کھالون ہا تۄہہِ یوکُن چھُ یوکُن کِنہٕ بایکہِ پٮ۪ٹھ کھالون ییٚلہِ أسۍ تہِ ٲسۍ نہ لۄکٕٹۍ أسۍ تہِ ٲسۍ کَران أسۍ ٲسۍ گژھان یارِ کھۄتہٕ تانۍ پَکان تُلناوان ٲسۍ أسۍ لۄکٹہِ یِتھَے کٔنٮ۪تھ بیگ گژھان ٲسۍ أسۍ تَماش وٕچھنہِ البتہ آز چھِ یِتھَے کٔنٮ۪تھ آز چھِنہٕ مانان کانٛہہ شُر تہِ تُلُن بیگ فاینٔلی کیٛاہ سا وٲتۍ أسۍ وٕنکیٚس یور گرٛاوُنٛڈَس وٕنکیٚس کَرو أسۍ کٲم بَس وۄنۍ کَرو ٹاس جلدی جلدی فِلحال کٔر اَسہِ وردی چینٛج وٕنکیٚس لٲج اَسہِ کِرکَٹ وردی تہٕ اَتہِ چھِ فِلحال أکیٛاہ یہِ ٹیٖم گِنٛدان یہِ گوٚو سون اِشفاق صٲب اِشفاق صٲب یہِ چھُ واریاہ زیادٕ خۄش یِمَن تہِ چھِ وۄنۍ یِتھَے کٔنۍ رَنہٕ 10 کِنہٕ 20 کَرنہِ یُتھُے یِم مۄکلاونہٕ تَمہِ پَتہٕ گِنٛدو أسۍ باقٕے عارِف صٲب کیٛاہ چھُ باسان خۄش چھُو تۄہہِ صُبحٲے پٮ۪ٹھ اوس واریاہ زیادٕ تَپھ البتہ وٕنکیٚس چھُ تۄہہِ موسم بِلکُل ٹھیٖک باقٕے وٕچھ تۄہہِ درشک کۭتیٛاہ چھِ ییٚتہِ مےٚ چھِنہٕ تَران فِکرِ یہِ چھِ صرف آسان کرٛیم ؤتھۍ مٕتۍ تورَن تہِ چھِ مےٚ ہیٚرِ پٮ۪ٹھ بوٚن تانۍ وٕچھان مےٚ چھُ باسان گۄڈنٮ۪تھ ساروی کھۄتہٕ گوٚو یہِ نَفر زَبردَست ہاں یہِ گوٚو مےٚ مامتُر بایہِ یہِ گوٚو جاوید صٲب آز جاوید صٲب اوس واریاہ ٹایمہٕ پٮ۪ٹھ یِتھَے کٔنۍ بِہتھٕے تہٕ آز چھِ ییٚتہِ ہاں کیٛاہ باسان 50 کَرکھٕ ژٕ آز 50 کَرِ جاوید صٲب آز چلو وٕچھو وۄنۍ کیٛاہ حِسابا روزِ کُس کوٗتاہ کَرِ تہٕ باقٕے اگر چَنلہِ پٮ۪ٹھ وٕنۍ تہِ نہٕ وٕچھِو چَنل کٔرۍزیو سَبسکرٛایب ضروٗری تہٕ فیس بُک پیج تہِ کٔرۍزیو فالو باقٕے بٕلاگ گُزارن آسان اَتھ ضروٗری بہٕ کیٛاہ سا ہُمو پٕلیرو گِنٛدِتھ زیوٗن کَمو مُقامَن کِنہٕ کٔژ پٔرَن مُقامَن ہا یہِ کیٛاہ اوس وَنان یہِ اوس وَنان کٔژ پٔرَن زینہِ وۄنۍ کیٛاہ سا کَرو یہِ گوٚو فِردوس صٲب فِردوس صٲب کیٛاہ باسان چھُ مَزٕ چھا وعلیکُم السلام آباد آباد وۄنۍ کیٛاہ سا کَرو کٲم کَرو کیٛاہ سا یِم وۄنۍ کیٛاہ سا کَرو کٲم ترٛوو کیٛاہ فِلحال اَسہِ أکیٛاہ اَنکَل یہِ کَرِ وۄنۍ ٹاس ٹاس مۄکلاوان کٔرِتھ وٕچھو وۄنۍ کیٛاہ حِسابا چھِ بیٹِنٛگ یی آسہِ کِنہٕ بالِنٛگ آ برابر ٹھیٖک حظ چلو شُکریہ چلو ٹھیٖک فِلحال کیٛاہ سا آیہِ اَسہِ بولِنٛگ تہٕ اَپوزِٹ ٹیٖم چھِ تِمو ووٚن أسۍ کَرو بیٹِنٛگ تہٕ یہِ گوٚو اِنڈیا سایا اِنڈیا صُبحس 5 مِنَٹ پیار حظ بوٗزتا مےٚ چھِنہٕ تَران فِکرِ بالِنٛگ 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 اَسہِ ہُمَن آیہِ بیٹِنٛگ وۄنۍ کیٛاہ سا کَرو وٕچھو وۄنۍ کیٛاہ حِساب روزِ باقٕے ژٕ چھُکھ خۄش چلو کَرو کیٛاہ سا أسۍ گۄڈنِچ بال ہُتہِ تہِ کٔرۍ مےٚ 2 اَوَر البتہ تھٔکمٕتۍ چھِ واریاہ زیادٕ تہٕ وۄنۍ آوُس بہٕ ییٚتہِ گۄڈنِچ بال کَرنہِ واریاہ زیادٕ اَصٕل بال کٔر مےٚ اَتہِ 3 اَوَر کٔرۍ مےٚ ییٚتہِ 3 رَنوَے گٔے ڈاٹ اَوَر یِتھَے کٔنۍ کَمٕے کینٛہہ رَنہٕ گٔے تہٕ بیٚیہِ نیوٗ وِکَٹ اَکھ تہِ الحمدُاللہ سُکور اوس نہٕ کِہیٖنۍ ییٚتٮ۪ن چھِ أسۍ مَشوَر کَران کہِ اگر اَمہِ آیہِ أسۍ بال کَرو تہٕ تیٚلہِ ہٮ۪کَن یِم سِکور تیوٗت کٔرِتھ کِہیٖنۍ تہٕ مگر محنت کٔر ساروی اَصٕل تہٕ واریاہ زیادٕ مَزٕ آو اَسہِ ییٚتہِ الحمدُاللہ بولِنٛگ مۄکلو اَسہِ کٔرِتھ تہٕ وۄنۍ چھُ اَسہِ کَرُن 1 ہَتھ 1 رَن 17 اَورَن تہٕ وۄنۍ کَرو أسۍ کٲم وَسان یِم سٲنۍ بیٹَس منٛز تہٕ وٕچھو وۄنۍ کیٛاہ حِساب روزِ تہٕ باقٕے اگر تُہۍ چَنلہِ پٮ۪ٹھ وٕنۍ تہِ ٲسِو چَنل کٔرۍزیو سَبسکرٛایب ضروٗری تہٕ فیس بُک پیج تہِ کٔرۍزیو فالو باقٕے بٕلاگ گُزارن سانٮ۪تھ ضروٗری شباش فِلحال گٔے باوُنٛڈری گۄڈنِچ باوُنٛڈری گٔے شباش یِتھَے کٔنۍ غلام احمد شاٹ زبردست شاٹ یا
ییٚتٮ۪ن کیٛاہ سا نہ آوُس بہٕ بیٹِنٛگ کَرنہِ تہٕ گۄڈنِچی بال آیہِ بیٹَس بۄن کٔرۍ تہِ یِمو لٲج أپیٖل کَرٕنۍ، مےٚ دوٚپ وۄنۍ گژھن نہٕ آوُٹ دِنۍ، تہٕ یُتھُے دوٚیِم بال أمۍ کٔر أمۍ ترٛوو چینٛج آف پیس تہٕ شاٹ گِنٛدے مےٚ واریاہ زیادٕ اَصٕل، البتہ فیٖلڈَر اوس یِمو تھوٚمُت گۄڈنٮ۪تھٕے نٮ۪بَر کٔڑِتھ تہٕ برابر روٚٹ تِم چھَکَس پٮ۪ٹھ کیچ، بدقٕسمٔتی، نَتہٕ اوس گِنٛدنَس حظ واریاہ زیادٕ مَزٕ، مےٚ دوٚپ آز گِنٛدو اَصٕل پٲٹھۍ، البتہ بدقٕسمٔتی ٲس أمۍ ترٛوو چینٛج آف پیس بال تہٕ تَتھ گوٚو کیچ۔ یِتھٕے نظر ییٚمِس پٕلیرَس چھُ وَسان گِنٛدنہِ، أمِس چھِ ٲٹھ ٲٹھ نَفر ہیلمٹ شیران، أڑۍ چھِ پِلناوان گٕلوُز، اَڑیو گٔنٛڈۍ پیڈ، مےٚ چھُنہٕ تَران فِکرِ یِہُنٛد مقصدا کیٛاہ چھُ، وۄنۍ چھا پاے کَرِ اَتہِ کیٚنٛہہ کِنہٕ کِہیٖنۍ نہٕ، ہُہ چھُ فِلحال بِچار پیاران أتی، ہیلمٹ حظ ہیوٚر پَہمَتھ، نوٚو پٕلیر نمبر ایٹ، چلو وۄنۍ حظ چھُ بروسَس شاباش یہِ گوٚو لیجَنٛڈ سٲنِس ٹیٖمَس، تو گٔے ژٕ بیٚیہِ ہم پونٛسہٕ کینٛہہ گَرٕ، اور آز کے بلاگ ہم یہی پینٛڈ کَرے گے، مِلتے نیکسٹ بلاگ میں، تب تک کے لیے آپ سستہ مست خوش کھاتے پیتے رہو، رس پر برساتے رہو، اور اگر آپ لوگ کوئی آج کا بلاگ کسی بھی ریز سے پسند آیا ہوگا تو ویڈیو کو لائک شیئر اور سبسکرائب ضروری کرنا، اور اپنی دعا میں یاد رکھنا، ٹیک کیئر، بائے، اللہ حافظ، بائے بائے۔